السلام عليكم ورحمة الله وبركاته. الحمد لله، الحمد لله وحده، والصلاة والسلام على نبي من لا نبي بعده. أما بعد، فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة. صدق الله مولانا العلي العظيم. حمد، ثنا، تحمید و توصیف، بزرگی تہٕ برتری جناب حضرت اللہ جل شانہس کُن، ییٚمۍ أسۍ داغدار بنٲے جناب رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ۔ بیٚیہِ ٲسِن لاتعداد درود و سلام بر ذات اقدس حضرت محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدۍ، یِہٕنٛدۍ أسۍ نام لیوا اُمتی چھِ۔ صبحٕے پٮ۪ٹھ کوٚر ییٚتھس علماء کرامو پنٕنۍ پنٕنۍ موضوعات بیان، مگر یُس زن عنوان سانہِ کانفرنسہِ ہُنٛد چھُ، سُہ چھُ تحفظ ناموس رسالت مآب صلی اللہ علیہ وسلم۔ امہِ کہِ حوالہٕ کرٕ بہٕ کینٛہہ گُزٲرِشات تۄہہِ برونٛٹھ کنہِ۔ اللہ رب العزت چھُ ارشاد فرماوان، إن الذين يؤذون الله ورسوله، بے شک یِمو ایذا دیُت خدایس تہٕ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلمس، لعنهم الله في الدنيا والآخرة، تِمن پٮ۪ٹھ ٲسِن لعنت دُنیاہس منٛز تہِ تہٕ آخرتس منٛز تہِ۔ وأعد لهم عذابا مهينا، تِہنٛدِ خٲطرٕ چھُ دردناک عذاب کوٚرمُت تیار حضرت اللہ جل شانہ۔ یعنی رب فرماوان، یُس تہِ ایذا دی خدایس یا خدایہِ سٕنٛدِس رسول صلی اللہ علیہ، تٔمِس پٮ۪ٹھ چھِ لعنت کران پانہٕ حضرت اللہ جل شانہ۔ امہِ پتہٕ فرمان رب، لتؤمنوا بالله، بیٚیِس آیہِ مبارکس منٛز، تاکہِ تُہۍ أنِو ایمان۔ Otherwise there is so much strength upon this earth, Holy Quran. اللہ تعالیٰ فرمان، أن تجدوا بهذا الإيمان أنه تعالى من هذه المقام۔ تُہۍ چھِو زانان کہِ اتھ چیٖزس پٮ۪ٹھ، اتھ آیتس منٛز چھُ اللہ تعالیٰ تیٖژ سٹرنگتھ دِوان، تُہۍ أنِو ایمان خدایس تہٕ بیٚیہِ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ امہِ پتہٕ فرمان رب، وتعزروه، بیٚیہِ کٔرِو أمِس نبیَس عزت، بیٚیہِ کٔرِو أمِس نبیَس تعظیٖم، وتوقروه، بیٚیہِ کٔرِو توقیٖر جناب رسول خدا صلی اللہ علیہ وسلم۔ تقریباً کم و بیش 24 تفسیرن ہٕنٛدۍ نظرن تل چھُس بہٕ یہِ کتھ ونان، ہر کانٛہہ مفسر امام جریر طبری سٕنٛدِ پٮ۪ٹھٕ امام جلال الدین سیوطی یس ہٮ۪تھ سۭتۍ، تِم سٲری دپان، یہِ ضمیٖر چھُ گژھان بذات خود ذات مقدس حضرت محمد عربی وسلم۔ تفسیر مظہری کے حوالہٕ راوی فرماوان، تعزروه، امیُک مطلب گوٚو مدد کٔرِو حضرت محمد عربی صلی اللہ علیہ وسلمس، توقیٖر مطلب گوٚو تعظیٖم کٔرِو جناب رسول خدا۔ تمہِ آیُک جذبہٕ گژھِ آسُن أمِس در خدمت محمد عربی صلی اللہ علیہ وسلم، ییٚمِچ روایت جا دپان راوی حدیث، آقا علیہ السلام فرمو اکہِ لٹہِ، فرمووُکھ، اے میانیو صحابو، ییٚلہِ یہِ آیت ؤژھ، وتعزروه وتوقروه، فرمووُکھ، كيف وجدت هذه الآية، تۄہہِ کِتھ پٲٹھۍ لٔبوٕ یہِ آیت؟ فخموا۔ پانہٕ کرن تفسیر بذات خود محمد عربی صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرماوان راوی حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم فرماوان جناب رسول خدا صلی اللہ علیہ وسلم فرمان، من سب نبيا، ییٚمۍ أکۍ تہِ کٲنٛسہِ بُرٕ بل یا بُرٕ کلام کوٚر یا توہین رسالت کٔر یا لیکھ ژٲرٕن، سب مطلب گوٚو عٲب کوٚرُن یا نُقص کوٚرُن، ییٚمۍ أکۍ تہِ یِمو منٛز کانٛہہ کٲم کٔر، چاہے لفظی طور کٔرتن یا چاہے معنوی طور کٔرتن، راوی فرماوان، علی المرتضیٰ فرماوان، ومن سب نبيا فاقتلوه، أمِس مہٕ دِیِو وقت کینٛہہ، چاہے یہِ توبہٕ کریا کِنہٕ نہ کریا۔ امام مالک دپان، ہے، یہِ کٔرِون تمہِ پتہٕ تہِ قتل۔ امام احمد بن حنبل دپان، یہِ کٔرِہُن تمہِ پتہٕ تہِ قتل، کیازِ أمِس نِش روٗد نہٕ تعظیٖم رسول خدا صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرماوان شاہی ولایت، دپان، ومن سب اصحابہ، ییٚمۍ حضوٗرن ہٕنٛدٮ۪ن صحابن بُرٕ بل ووٚن، حضوٗرن ہٕنٛدٮ۪ن صحابن خلاف گوٚو، تٔمِس متعلق ولد، سُہ أنِہُن، تٔمِس دِیِو کوٚر، کیازِ تٔمۍ تہِ کٔر گُستٲخی۔ شاباش، تٔمۍ تہِ کیٛاہ کٔر؟ امہِ پتہٕ فرماوان راوی حدیث بیٚیہِ علی المرتضیٰ رضی اللہ تعالیٰ عنہ، دپان، قال رسول اللہ صلی اللہ علیہ وسلم، من سبنی، او بوٗزِو مسلمانو مومنو، ییٚمۍ أکۍ تہِ تۄہہِ منٛز کُنہِ ساتہٕ حضوٗرس خلاف اونٛگُج تُج یا زبانہِ سۭتۍ حضوٗرن خلاف ووٚن یا حضوٗرن ہٕنٛدِس ناوس بُرٕ بل ووٚن، حضوٗر فرماوان، سبنی، بہٕ نبی چھُس حُکم دِوان، سُہ ژھُنِہُن قتل کٔرِتھ۔ امہِ پتہٕ فرماوان راوی، دپان، حضوٗرو فرمو، فاقتلوه۔ قاضی عیاض مالکی فرماوان، یہِ آج گُستٲخی صٲدِر گژھِ، ییٚمہِ آیہِ چہِ گُستٲخی آسہِ، توبہٕ کرنہٕ تہِ مہٕ دِیِو أمِس اِنسانس۔ اگر یہِ توبہٕ کرِ تہِ، توبہٕ پتہٕ تہِ کٔرِوُن بیٚیہِ قتل، کیازِ أمۍ کٔر اہانت حضرت محمد عربی صلی اللہ علیہ۔ بخاری شریفس منٛز چھُ حدیث مبارک، راوی حدیث کران بیان، دپان، ابن خطل اوس اکھ نفر اکھ، أمی کٔر گُستٲخی رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛز۔ امہِ پتہٕ ییٚلہِ حضوٗر مکہ معظمس منٛز آے، یتھ حضوٗرو فرمو، یہِ ہسا چھُ حرمِ پاک، یہِ مکہ معظمہ، اتہِ ہیٚکہِ نہٕ انسان گاسہٕ کرٛٔڑ تہِ ژٔٹِتھ کینٛہہ، اتہِ ہیٚکہِ نہٕ انسان کانٛہہ چیٖز تہِ ضایع کٔرِتھ کینٛہہ۔ اتہِ چھُ انسانس احتیاط کرُن، نتہٕ چھُ تٔمِس وٲجِب گژھان اعادہ امیُک کرُن، سُہ گوٚو بصورت دم۔ راوی فرماوان، اسہِ ووٚن ساروٕے حضوٗر علیہ الصلوۃ والسلامس، فرمووُس، ٹاٹھہِ نبی، فلٲنی نفر چھُ، أمۍ حض کٔر چٲنۍ گُستٲخی، مگر یہِ چھُ حرمِ پاکس منٛز، ییٚتہِ نہٕ انسان ہٮ۪کہون قتل کٔرِتھ کینٛہہ۔ حضوٗر علیہ الصلوۃ والسلام فرمووُکھ، اگر کعبہٕ چہِ غلافہِ پٔتۍ کِنۍ تہِ یہِ نفر چھُ، یہِ کٔرِہُن أتھی قتل، کیازِ أمۍ چھُ اہانت رسول خدا کوٚرمُت۔ امہِ پتہٕ چھُ دوٚیِم حدیث مبارک، راوی حدیث کران بیان، دپان، کعب بن اشرف، اور یہِ چھُ بطور کہِ تواتر البدایہ والنہایہ، اسماعیل ابن کثیرن تہِ دوٚپُن، راوی فرماوان، دپان، یہِ اوس شخص اکھ کعب بن اشرف، أمی کٔر توہین رسالت جناب رسول خدا۔ مگر کِتھ پٲٹھۍ اوس توہین کران؟ توے چھُ علماءن گۄڈنِچ کتھ یِہوٚے آسان، خبردار گٔژھِو ییٚلہِ حدیث ٲسِو بیان کران، یہِ گژھِ سُے من و عن حدیث بیان کرُن، یہِ کینٛژھا دہانِ مبارک درٛامُت چھُ جناب رسول خدا۔ مثال گژھِ نہٕ کھالُن کینٛہہ۔ یہِ گژھِ تِژٕے یان ونُن یوٗتاہ حضوٗرن آسہِ فرمومُت، چاہے تتھ مزٕ لگیا یا نہ لگیا، مگر ایمان وٲلِس چھُ ضروٗری مزٕ لگان۔ راوی فرماوان، دپان، یِہوٚے کعب بن اشرف اوس کران گُستٲخی، مگر کمہِ رنگہٕ؟ دپان، یہِ اوس شعر ونان، تِمن شعرن منٛز اوس گُستٲخی کران۔ شاباش، کیٛاہ اوس ونان؟ شعر ونان، شعرن منٛز اوس گُستٲخی کران۔ گُستٲخی کرن، حضوٗر علیہ الصلوۃ والسلامو دیُت حُکم، دوٚپُکھ، میانیو صحابو، مےٚ ؤنِو، تۄہہِ منٛز کٔمِس چھُ ایٖمانُک جذبہٕ یُتھ؟ فلٲنی نفرن کعب بن اشرفن کٔر گُستٲخی میٲنۍ، کُس کرِ أمِس قتل؟ اتہِ گوٚو صحاب صٲبا کھڑا، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ووٚنوٕ مکہٕ ترٛٲیِو تہٕ مکہٕ تہِ ترٛوو، ووٚنوٕ مدیٖنہٕ پٮ۪ٹھ چھُ واپس نیرُن مکس، بہٕ دِمو نہٕ اجازت وقتی طور کہِ تمہِ گرِ تہِ درٛاے۔ یہِ کینٛژھا ژےٚ فرمووُتھ تہِ سورُے مون۔ آز چھُکھ دپان کُس کرِ أمِس قتل؟ بہٕ صحابی چھُس کھڑا، بہٕ کرن قتل۔ راوی فرماوان، ییٚلہِ یہِ کھڑا گوٚو، حضوٗر علیہ الصلوۃ والسلام چھُ أمِس صحاب صٲبس سۭتۍ نیران۔ شاباش، حضوٗر چھُ أمِس صحاب صٲبس سۭتۍ۔ ییٚلہِ یہِ مقام بقیع غرقدس نِش ووت، حضوٗر علیہ الصلوۃ والسلام چھُ أمِس اوٚدتھ تامس سۭتۍ۔ امہِ پتہٕ چھُ حضوٗر علیہ الصلوۃ والسلام أمِس دپان، گژھ، ژٕ درٛاوُکھ تتھ کامہِ، یۄس کٲم ساروی کھۄتہٕ افضل کٲم چھِ، ژےٚ اوٚنُتھ قرآنِ مجیدُک سُہ حُکم بجا، یتھ رۄب دپان، إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا۔ گژھ نیر۔ صحابی ییٚلہِ یہِ درٛاو، البدایہ والنہایہ، اسماعیل ابن کثیر فرماوان، یہِ آو واپس، أمۍ اوٚن أمۍ سُنٛد یہِ کلہٕ، یہِ ترٛووُن در خدمت جناب رسول خدا صلی اللہ علیہ۔ راوی فرماوان، البدایہ والنہایہ، اسماعیل ابن کثیر فرماوان، ییٚلہِ کلہٕ ترٛووُن رسول رحمتن نِش، حضورو فرموس، واہ میانہِ صحابہٕ، کِژھ کٲم دِژٕس انجام، ژےٚ اوٚنُتھ سیوٚدُے بجا خداے سُنٛد حُکم کہِ تٔمۍ اوسُے دوٚپمُت، تعظیٖم کٔرِو جناب رسول خدا صلی اللہ علیہ۔ یُتُے یوت نہٕ کینٛہہ، یمنُک شہر یُس صنعاء اوس، اتہِ آسہٕ زٕ کورِ، تِم آسہٕ گٮ۪وان۔ گٮ۪ونس دوران آسہٕ تِم پننٮ۪ن شعرن منٛز کران حضورن ہٕنٛز اعانت، حضورن ہٕنٛز مداخلت ٲسۍ کران۔ حضور علیہ الصلوۃ والسلام ییٚلہِ یہِ بوٗز، امہِ پتہٕ چھُ آقا علیہ السلامو حُکم دیُتمُت میانیو صحابو، بلکہ اتھ دورس منٛز اوس سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ بحیثیت خلیفہ فرماوان، أمۍ کوٚر حُکم کوٚرُن، دوٚپُن، اے صحابہٕ، فلٲنۍ جایہِ چھِ زٕ کورِ، تِم چھِ گُستٲخی کران رسول رحمتن ہٕنٛز، گژھ تِم دۄنوَے کرُکھ قتل۔ ییٚلہِ یہِ صحابی رسول بوزان حضور حضرت صدیق اکبر سُنٛد یہِ کلام، یہِ صحابی گوٚو، أمۍ ژَٹہِ یِمن دۄنوَے اَتھٕ۔ اَمہِ پتہٕ آو صدیق اکبرس نِش یہِ پیغام واتناونہٕ۔ صدیق اکبرس آو جلال، دوٚپُن، میانہِ صحابی، بوز میانہِ یارا، ژےٚ کِتھ پٲٹھۍ کوٚرُن حضورن ہٕنٛز حُکمِ عدولی؟ حضورو چھُے فرمومُت، یِم کرُکھ قتل، یہِ چھُ سرا شریعتُک حُکم۔ لہذا عقیدٕ چھُ سون یِہوٚے، اہل سنتُک عقیدٕ چھُ یِہوٚے، من سب نبيا فاقتلوه۔ یِہوٚے گوٚو تحفظ ناموس رسالت۔ یہِ چھُ پننٮ۪ن گرن منٛز عقیدٕ پنُن بساوُن، یِہوٚے کتھ۔ جوانا بزرگا، بوز سا یِہوٚے کلام۔ سُہ گوٚو اوے فرماوان راوی حدیث، دپان حضور علیہ الصلوۃ والسلام فرمو، اختصاری کلمات فرمو، أدبوا أولادكم ثلاث خصال، پننٮ۪ن اولادن دِیِو ترٛٮ۪ن چیٖزن ہٕنٛز تربیت۔ گۄڈٕنیتھ ؤنۍزیوکھ حب نبیکم، گۄڈٕنیتھ دیٖزیوکھ محبت جناب رسول خدا صلی اللہ علیہ، تعظیم رسول خدا صلی اللہ علیہ۔ پروردگار دِیِن وننہٕ بوزنُک وجہ۔ صلى الله عليك يا رسول الله، وصلى عليك يا حبيب.